لله نحمده ونستعينه ونستغفره ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له ومن يضلل فلا هادي له. وأشهد أن لا إله إلا الله وأشهد أن محمدًا عبده ورسوله صلى الله عليه وآله وأصحابه وسلم. يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالًا كثيرًا ونساءً واتقوا الله الذي تساءلون به والأرحام إن الله كان عليكم رقيبا. يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون. يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا يصلح لكم أعمالكم ويغفر لكم ذنوبكم ومن يطع الله ورسوله فقد فاز فوزا عظيما. أما بعد فإن خير الحديث كتاب الله وخير الهدي هدي محمد صلى الله عليه وسلم وشر الأمور محدثاتها على وكل مهدثة بدعة وكل بدعة ضلالة وكل ضلالة في النار. يقول الله تبارك وتعالى: يا أيها الذين آمنوا أنفقوا من طيبات ما كسبتم ومما أخرجنا لكم من الأرض ولا تيمموا الخبيث منه تنفقون ولستم بآخذيه إلا أن تغمضوا فيه واعلموا أن الله غني حميد. الشيطان يعيدكم الفقر ويأمركم بالفحشاء والله يعيدكم مغفرة منه وفضلا والله واسع عليم. يؤتي الحكمة من يشاء ومن يؤت الحكمة فقد أوتي خيرا كثيرا وما يذكر إلا أولو الألباب. وقال الله تعالى: وهو الذي أنشأ جنات معروشات وغير معروشات والنخل والزرع مختلفا أكله والزيتون والرمان متشابها وغير متشابه كلوا من ثمره إذا أثمر وآتوا حقه يوم حصاده ولا تسرفوا إنه لا يحب المسرفين. وعن أبي سعيد الخدري رضي الله تعالى عنه قال: قال النبي صلى الله عليه وسلم: ليس فيما دون خمسة أوسق صدقة. وعن عبد الله بن عمر رضي الله عنهما قال: قال رسول الله صلى الله عليه وسلم: فيما سقت السماء والعيون أو كان عثريا الأشر وما سقي بالنضح نصف العشر. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد.
اللهم اجعل القرآن العظيم ربيع قلوبنا وشفاء صدورنا ونور أبصارنا وجلاء أحزاننا وذهاب همومنا وغمومنا. اللهم اشف مرضانا ومرضى المسلمين، واغفر لموتانا وموتى المؤمنين. ربنا لا تؤاخذنا إن نسينا أو أخطأنا، ربنا ولا تحمل علينا إصرا كما حملته على الذين من قبلنا، ربنا ولا تحملنا ما لا طاقة لنا به، واعف عنا واغفر لنا وارحمنا، أنت مولانا فانصرنا على القوم الكافرين. ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار. ربنا تقبل منا إنك أنت السميع العليم. بشمار حمد سنة الله تعالى سكون بشمار درود السلام برزات جليل حضرت محمد الرسول الله صلى الله عليه وسلم الله تعالى سكون چه دعا کہ سکرن اثارن ہون دیو سمون قبول بے دین ایسا اللہ تعالی یت مجلس منز کتاب و سنت کیم نصائح سمجھنک توفیق بے کرن ایسا اللہ تعالی یمی مجلس ہندس برکت اس اجر اس ثواب اس امیدوار بے دی ایسی اے رب العالمین ہمیشہ رتسن مجلسن اندر رز کت بوزنک پت سو سمجھ تر عمل پیرا سپدنک توفیق. ازیک زن موضوع چھو یہ چھو دین اسلام کیو بنیاد اندر زن اخ بنیاد یا تو ونو اس ہم زن دین اسلام ایک پانچ بنیادی رکن چھ پلرز چھ ستون چھ تمن اندر اکس رکنس اکس ستونس ستن چھ امی کلامک تعلق. حدیث مبارک چھ عبداللہ بن عمر رضی اللہ تعالی عنہما ہند یتمس تمو فرمو کہ فرمو محمد الرسول اللہ صلی اللہ علیہ وسلم کہ بنی الاسلام علی خمس کہ دین اسلام چھ بنیاد چھ پانچن چیزن پہ. شہادت اللہ الہ الا اللہ گواہی دین کی اللہ تعالی چو واحد معبود برحق و ان محمد رسول اللہ صلی اللہ علیہ وسلم بے گواہی دین کی محمد صلی اللہ علیہ وسلم چھ اللہ تعالی سن برگزید پیغمبر. دویم ستون چھو شہادت و بعد و اقام الصلاة یعنی نماز قائم تھاون. تریم گو و ایتا از زکاة یعنی زکاة ادا کرن. تورم گو والحج یعنی بیت اللہ حج. پونتم گو و صوم رمضان بے رمضان مبارک چھو روز. یمن پانچن چیزن یمن اس عام پچھ ونا کلم بے نماز بے روز بے زکات بے حج یمن چھس ونا ارکان اسلام یمن چھس ونا بنا مسلمان ہند پانچ چیز یمن چھ اس دین اسلام اس اندر بنیادی ات عمارت اس منز بنیادی تھمن ہنز حیثیت حاصل. پتہ کنت کور اس الحمدللہ نماز ہندس بارس من تذکر تو ازیک تذکر چھو اہم رکنو اندر بیکس اکس رکنس متعلق سہ گو رکن زکاۃ. زکاتک لفظ گو پاکیزگی یا پاکیزگی حاصل کر. زکات دن سے اخ مسلمان پنس پانس تہ پاک کران تو پنس مالس تہ پاک کر.
زکات چھ اللہ تعالی سند تأکیدی حکم تو زکات دن سے چھ انسان اللہ تعالی سند اخ عظیم عبادت انجام دیوا زکات چھ محمد الرسول اللہ صلی اللہ علیہ وسلم نزن تعلیمات اندر اخ نمایاں تعلیم اس لیے زکات ادا کرنے سے چھ مسلمان رسول اکرم صلی اللہ علیہ وسلم ہنت فرما بردار ٹھہرا زکات چھ دین اسلام اس مز بے شمار فائدہ تو آسی زکات کن تفصیلی بیانات اندر تہ بوزمت مگر ساری کھت بوڑ بار فائدہ چھ میان نظرن مز یمے ز اخ یہ کہ زکات چھ رب سنز فرما برداری بیاکھ یہ کہ زکات چھ محمد الرسول اللہ صلی اللہ علیہ وسلم ہن سے فرما برداری امی علاوہ چھ واریاہ فائدہ مگر یلی اخ انسان غور کری کانہہ فائدہ چھن باسان یمن بڑن دون فائدن برابر تکیازی اگر اخ مسلمان رب سند فرما بردار ٹھہرو ام سند خاطر کھلے ساری رب سند رحمت تو برکت درواز تو اگر اخ مسلمان محمد الرسول اللہ صلی اللہ علیہ وسلم فرما بردار ٹھہرو ام سی آن یہ رب سند فرما بردار تاز ون آو من یوتی الرسول فقط عطا اللہ یم رسول صلی اللہ علیہ وسلم ہن فرما برداری کر تمی کر اللہ تعالی سنز فرما برداری اس لیے زکات نہ دن ولس تہ واریاہ تمچ برائی تمچ قباحت بیان کرنا آمس مگر ات بنیادس پہ ہیکو اس سمجھت ساری کھت بڑ بار برائی چھ زکات یہ کہ زکات نہ دن وول چھو رب سن نافرمان ٹھہرا یہ زکات رکاون وول چھو محمد الرسول اللہ صلی اللہ علیہ وسلم نافرمان ٹھہرا ام کھت بڑ بار قباحت کیا ہے سم سن خود اس کرو ربس کن دعا کہ رب اس دی چانی فرما بردار بن نکتا ہو فی بے دی ایسی ہر انداز چانی و نافرمانی و نشن نجات بے دی ایسی محمد الرسول اللہ صلی اللہ علیہ وسلم فرما بردار روز نکتا ہو فی بے دی ایسی پرت رنگ تیزی نافرمانی نشن نجات زکات ایک یل اس اموال و زکات اس کات کران چھ یعنی زکات کمن آئٹمن چھ ضروری تمن من چھ اخ آئٹم بڑ ژور آئٹم چھ دین اسلام اس مز تمن من چھ اخ آئٹم اخ یس اس فصل تہ اناج کے ناو سٹن گل کے ناو سٹن زانان چھ یس زمین اندر یس فصل نیران چھ ات فصلس یس زکات ادا کرن چھ یت اس عام فہم لفظس من چھ ونان اشور اشور چھ عربی اک لفظ اشور اک لفظی معنی چھ ون ٹینتھ یعنی دہو مز اخ یا ونو دہم حص چونکہ اس یہ زکات گۄڈنیتھے گژھہ اسہ پتہ آسن یس اس یہ اشور دیوان چھ یہ زکات یہ گھر گوڑ پتہ کل تھو ہوشیاری سان دھیان سان بوز ترون آب چھ نزدیک وضو کرنے خاطر کلو میٹر چھن دور کی کم کس تام میٹر نندر کھس آب چھ حاضر وضو کرو انشاءاللہ روزو بیدار یس زن اشور یت اس ونان چھ گوڈنیتھ گژھان اس ترے چیز سمجھی گوڈنکوی مسلہ چھ یہ اشور چھ اس ات ونان یمی حساب یہ ہسا چھ دہم حصہ آسان عام پٹ امیک تفصیل یہ انشاءاللہ بروٹ کن نت چھ ات اصلی شرعی ناو چھ ات زکات گس گوڈنیتھ اس یہ سمجھ یون کہ یہ چھ زکات یہ چھن الگ کان صدقہ خیرات کیہ یہ چھ زکات اتھ پٹ ساسس اس چھ ونان ہتس چھ ڈائی روپیہ دین لچھس چھ ڈائی ساس دین اگر تات وری گزریو سنس ملکیت اس منز یتھے پٹھ اس فصل چھ ات یہ زن یہ اشور یت اس ونان چھ
یہ سمجھن یہ زکات تاز اس بہان عام لوکن لفظ بروٹ کن تم سمجھان اشور یہ کس تام الگ خیرات تو سارن یہ ذہنس من یہ زکات نمبر اک نمبر ز نقطہ اس یاد تاون سات اشور کس بارس مت مے ون عرض کور کہ امی شرعی ٹرم زکات یہ سمجھن کہ یہ تتھے پاٹھ زکات یت پاٹھ باقی مالن من زکات اگر کنس انسانس کروڑ روپی چاہے پانس نش استنس یا کن جائے استنس آت گزرو ام سندس ملکیتس منز اکھ وری امس چھ ونان ژے ہسا چھی ڈائے لچھ روپی دین ام من زکات ام پت اگر نی دی اس ونان امس ہسا گوکھ مانی این زکاتن منز یمن خلاف اعلان جنگ کور ابو بکر صدیق رضی اللہ تعالیٰ بلکہ تمو کور واقعی طور تمن خلاف جنگ بیش تھی باقی بوزان زکات یم زن رکاون سزا چھ تم کیا تم آسن تہ بوزمتی تم ساری سزا چھ گسان آیت تمس انسانس پیٹھ یس یہ اشور چھ رکاوا تاچ وجہ تکیاز چھ برابر تتھے پیٹھ زکات یت پیٹھ باقی زکات چھ تریم نقطہ یس سمجھن چھ اس ات اشور کس بارس منز سو چھ یہ سمجھن کہ آت متعلق چھ قرآن کریم اس منز اللہ تعالیٰ ان مخصوص آیاتن منز علیحدہ پٹھ تذکر کورمت چونکہ قرآن مجید اس منزن چھ زکات ام کس تاکید کس بارس منز واریہ کیا بیان کرنا آمت بیئی زکات رکاون کس بارس منز تک واریہ کیا بیانات کرنا آمت مگر یتھ اس عام پٹھ ونان چھ اشور یعنی زراعت زکات آت متعلق چھ اللہ تعالیٰ علیحدہ پٹھ قرآن کریم اندر آیات نازل کرمت بی حدیث مبارکن اندر علیحدہ پٹھ ویسنئی کرمس امچ محمد الرسول اللہ صلی اللہ علیہ وسلم تمو آیات بینات وندر چھ مے برونٹ کنتھن ژور آیات بینات بکر گوڑ انشاءاللہ یہن مانا بیان تو ام پت یمو کی ام زن عملی مسائل چھ آت اشور کس بارس منز گوڑنک تری آیات چھ سورۃ البقرہ اس منز آیت نمبر زہت ستھٹ پیٹ زہت کن ستھس تام یمو تریو آیاتو بعد چھ پت سورۃ الانعام اس منز آیت نمبر اکھت اکتجی گوڑ بوزو اس یمن سون آیاتن اندر کیا چھ اللہ تعالی فرماوا سورۃ البقرہ ایک آیات یمن اندر اللہ تعالیٰ فرمان یا ایوہ الذین آمنو اے با ایمانو یہ تہ پات کن بوزمت کہ یل قرآن مجید اس منز یا ایوہ الذین آمنو بیان کرن یوان چھو ام پت چھت سا اخ ذمہ داری آسان یوان ذکر کرن یتھ اس ونان چھ یہ ایمانک تقاض یہ ایمانچ ڈیمانڈ یہ ایمان یسان اس نشن کہ اگر تھی مے چھو یسان رچھن یہ ذمہ داری دیو انجام تھی ونان ایمانک تقاض تقاض ونان عربی اس منز وگرائے توے اس تقاض اس کران ترجم ڈیمانڈ یہ ایمان منگان اس ایمان چھ منگان یم چیز یہ کام کریو یہ ذمہ داری دیو انجام اگر تھی مے چھو یسان محفوظ کرو تھی ونان ایمانک تقاض یتنس کس ایمانک تقاض رب بیان کرا فرمو انفقو من طیبات ما کسبتم کریو سا خرچ رب دیوان حکم با ایمان کریو خرچ من طیبات ما کسبتم تمی پاک چیز اندر یم تہی کمویو تمی اندر کریو خرچ یہ کیسا تہی کمو پاکیز حرام اس کے حسر پاکیز یعنی حلال تہ کمو کرو خرچ یل رب فرمان چھ کرو خرچ ات زمانے اخ معنی گو دنیا اندر کرو مباحاتن مز یعنی جائز وطن مز خرچ پنن ضرورت چھ تات پیٹھ کرو خرچ
اهلو عیالس پیٹھن کریو خرج مہمانس پیٹھن کریو خرج دنیا کین جائز وطن اندر کریو خرج مگر اسو چھو دویم مانی آخاسا یل رب فرما کریو خرج دویم مانی چھو ات اندر کی تو کریو رب سیزی وطن اندر تی آنا ایم اندر خرج رب سیزی رضا مندی تو خوشنو دی کے حصول خطر تی کریو خرج سکات پیٹھن جو خرج کارون سو چھو آسان اکثر و بیشتر مسکینن محتاجن بہن خرج کرو بیشو آسان بازی سو رب سندی دین کے آبیری خطر خرج کرو یہ من اس ونان چھ مسارف زکاة یمزن سورت توبہ اسمز اللہ تعالیٰ اٹ مد ذکر کر یہ من اٹن مدن اندر کرو تو خرج گویل رب اس فرمان چھو یہ کینسا توہنشن پاکیز کمائش تمنز کرو خرج گو گوڑنیوک حکم چھو یہ چھو ایمانوک تقاض تو ایک اسی انہوں موٹ وٹل حاصل یا دنیا اسماس تو مانے چھو پانس پیٹھن کرو پنن ضروریاتن دنی کن جائز وطن اندر کرو خرج تو بیاخ مانے چھو ربن من وطن اندر تو ہی ترغیب دیتس اجر و ثواب چھ بج بج وط تمن اندر کرو خرج تمنی اندر شیوانی مسکینن محتاجن بیٹھن خرج کرنو کمامدت اب فرما اللہ تعالی وَمِمَّا اَخْرَجْنَا لَكُم مِّنَ الْأَرْضِ بے کرو تمی اندر تی خرج یکیان تھا ایسی کوڑ تہند خطر زمین اندر گویت دسن چھ اللہ تعالی آت فصلس کن آت زراعتس کن آت اناجس کن آت غلس کن آت سرسی پیداوارس کن اشارہ کران یوسا سا ایسی کھول تو ہندی خطر زمین آنر کو خالن وول چھ اللہ تعالی رب العالمین کرن تم سزن تمان عطان یہ موسید اس تم نوائز تمان اندر کرن رب برکا بے کرن رب مسلمان ہندی سمالو جائداد اس حفاظت بے تحت اندر برکا گو یکین سا ایسی تو ہندی خطر خول زمین آنر مطلب چھ یہ پیداوار امی اندر کریو خرج خرچی کمن میں اتامت زل مطلب آخی کی پانس پیٹ کریو دنی چن وطن اندر خرج حلال پوٹ بے گو یہ کہ رب سجن تاکید کرمتن وطن اندر کریو خرج یو سیتنا سن ساری فہرست شیوان یہای زکاة یہای عشر یو سیس مالس اندر الحمدللہ زانان چھ پچھ اللہ تعالیٰ خرجس امیک صفت بیان کران یہ خرج کت پوٹن گئی سوتے کارے فرماؤں وَلَا تَيَمَّمُ الْخَبِيثَ مِنْهُ تُنْفِقُونَ یل تو ایک خرچ آئیسے کرون امنز یل تو ایک دیون آئیسے مثلا دانشو یا باقی پیداوار شو یل تو امی اندر دیون آئیسے یل امیش زکاة دین چھے یل امیش اشور دین چھو تو کیا دیو خوشار جو دیانسان بوجھو بیدرسان بوجھو فرماؤں اللہ تعالی یل تو ایک دین لگیو ینا ان اندر خبیث سیسی وات لاغا یعنی خبیث دن چکا مطلب مطلب شو سن ناپسندیدہ ایسے امی اندر مثال کے طور پر اللہ تعالیٰ کرن رحم امیس انسان اس دراو زمین منزدانی آت اندر اوس کینس اس اڈیس کانال اس یا کینس اس زمین رقبس اوس مثلا اللہ تعالیٰ بچین رائی گمت یوز آت دانی دراو سو سروی حچ سوچیم تھومت علاہی دی پر جمع ونیو تھی مسمنان چھے دی اشور یہ قسم فوراں تلانیم حچ دبان رٹیو سای گو اشور رو فرم ولا تیمم الخبیس منہ تنفقون یہ گو خبیس تو چھو رب سنسی وقت اندر جو تو چھو آت ناپا یہ دیتھم فرمو ربنا آت خبیس خبیس چھو مطلب چھو ناپا سندید یہ شوین قابل قبول پات وچھو رب کم مثال سے جیس بیان ویسناوائیں کیا دی شوی خبیص وچھو رب کم انداز ہشناوائیں فرمان ولستم بی آخی دی تلسا اسے وچھو تو ہی تو چھو یہ رٹن وی تو ایزن دیمو تو یہ سو خریدار دپو رٹیو سا یہ گو دانی کوئنٹل یا اسے سوی سو رائی گمت یا حچ آسن بوہری مز رٹیو سا یہ تو رٹوا یادبو یہ ہنشو اشور رٹیو حضی اشور مگر یاسی ہوئے رائی گمت
ولستم بآخذی تو شون کنت حالت اس مزی رٹن وری سوائش آخ آلت فرما اللہ تعالی الا ان تغمدو فی وان اگر تو احمد کا اوش وٹت رٹ یعنی اگر کونس انسان زمو دبوس رٹ سا یہ گئی چیز مگر امیش اوش وٹت امیش ان پائی میں کیا چھو دین یہ وان یہ تیس حالت اس منشی ممکن کی یہ ماں رٹی کہ یہ دوک یعنی مطلب چھو امی آیتک تو ہی نہیں چھو من کنی حالت اس منشی یہ چیز رٹن بول پتیلو رب سنت بتی اندر دون چھو تم ساتھ کیا چھو یہ ناپسندید چیز پیش کرا گو یہ لی تو ہی دون چھو لن تنالو البر زہی تی ویتنو تو ہی اتنی کی تو ہی گتی نی امیق سواب ہوئیس کون عجر کون مزور نی حتی تنفقو مما تو ہی بون یو تامتن تو یہ سو تی خرج کرا تمی اندر خرج کرا یہ کیسا تو ہی ٹوٹ آئیس رب اسم گو رب کرنے سارنی اصل ہدایت فرما وعلمو ونزنیو یوسا اسی مانگنا آو اور دیو یا قابل قبول دیو ٹھیک دیو رب سنجھ بایتی مانس مجھے باق انسان گو نعوذ باللہ کہ اگر نبا دیم تو رب سنجھ اس عظمت اس مانس گاس کیا کمی رب فرما وعلمو یہ کہا تھوزیو اصل پوٹ بوزیت سمجت زنیت ان اللہ غنی حمید اللہ تعالی چو آسن وو اگو آسن وول گو غنی بیا گو غنی یون حمید یعنی تیوت آسن وول یوس آسنس منز تعریفن لائق چھو آسن وول چھو دنیا اس منز دیواری آسن مگر یہ آسن چھو نپائیدار یہ چھو یہ نقابل تعریف آسن آسن سو آسن وول یوس تعریفن لائق چھو سوش اک ذات سوگا حضرت اللہ جل شعر گو اتنا شو راب فرماؤں یوس تو یہ ون آو اور دیو یہ چھونا رب سنجس عظمت اس مز حریر کرنے خطر چھو بے نیاز آخ فول مد دیتن سوری دنیا رب سنجس عظمت اس مز کس کمی گز مطلب شیش میں سیوان وننے کی شی چانی خطر شی چھ پانس خطر رب اس خطر نی اسے پانس خطر یل چھ یہ دون چھ تیل تھا خیال کی چھ پزی پانس پانے قدر کرے فرما اللہ تعالی الشیطان ونیست یہ موٹ چھک وٹان دبان چھو یا تو نباؤ با یمن حچن بیٹھ یا تو اس میں واتان کوئنٹل وندن با دہائی ترک فرماوا الشیطا بول تا کشی پتکن آت حس کر تا کشی ڈالان الشیطانو یعیدکم الفقر ڈالان کشی تا کشی دبان تا کیا بنی پگا تا کیا بنی آیالس اشور اگر دیتو زکات اگر دیتو تا کرک العتش العتش تا آسک مرام فاقی یہ کوشی تھے یہ واز پر الشیطان یعیدکم الفقر رب فرمان شیطان چھے تھے یہ واد دیوان یعنی ڈراوان گربت سر چاس نے پگا مشکلات اگر سے رب سے زبایتی منز کروت پیش یہ شیطان وانا وہ یہ تھے انسان اسی ڈر پی اگر میں جوت میں کیا ہپائیں امیز گیس پتا سنی چھے شیطان امیز ورگلاوا فرمان رب ویعمرکم بالفحشا بیشی تسو شیطان بیہیئی ہنزو کامین پیٹھن اوبارا عام نفرس اگر تو انیو بیہیئی ہنز کم سو دے پی یہ گو اریانیت سو دے پی یہ گئی نعوذ باللہ بدکری یا بدکری ہنز وط یا اسباب سو جو تیت سمجھانی گئی بیہیئی یہ تو آیت اس منش اللہ تعالی فرماوان بیہیئی رب سنزی وط نشن یہ زراعت امیش زکاة امیش اشو رکاو رب فرماوان یہ بیہیئی چیز شیطان اشناو یہ کیا ہے بے حیائی ہے یہ چھے یہ میں انداز بے حیائی ایک نفرن چھا اسنیش تو مدھات روپی یہاں چھے ویندپان نمت گئی چھے سدی میں صرف دہ روپی یوس انسان امیز دہ روپی دنس کری انکار یوس امیز دپان چھے میں دیت میں سے ہاتھ نمت گئی چھے دہائی روپی کر سے میں واپس آدھا تم دہ تی لگنے چھے پگاہ بکار بازی ایسی تا دہ سمینشن ساس بازی لچ بازی ایسی تیوتا یوتا نتیونیس حساب سی مزی یوس امیس انسان اس امسن دی حت منز دہ رکاوی امیس حکوس ایس بے حیاء ون یوس اللہ تعالیٰ ستن یہ معامل کر کہ سوری شت امسن دی آسان پاچھے ساتھ کچھ کچھ نا آسان یتم سو دانی ایستا وان تات کچھ تیش پاتیس کھالا بوڑ حازا من فضل ربی یا سچ مینیس پروردگار سن فضل اگر تم سن فضل ہو سلو اس تم اشور مونگ موت
ییلی سو رکوع بورچی زمان سوری چون یهایی چه بیهایی اوچ رب العالمین فرمان و یأمرکم بالفحشاء یشی شیطان چه حکم دیوان این بیهایی هوند بیهایی شیت نسن مطلب یه اشور یه زکات رکوع رب بس منگو رب اس کر اسلو که دای فرمان رب والله یعیدکم مغفرتا منه و فضلا الله تعالی سوچتای وعده دیوان مغفرتک تو بے فضل ہو وہ جو شیطان شیطان وعد دیوان گربت ہو یعنی ڈر تراو بے دیوان بے حیائی ہوند حکم آت اللہ تعالیٰ الٹ کرا فرمان واللہ یعیدکم مغفرتا منہ و فضل اللہ تعالیٰ چیزے دون چیزن ہوند وعد دیوان اسی اشر چک دیوان اسی زکاة چک دیوان رب سے جوائت اندر تبسن مقرر کردہ حق چک ادا کرا زموزوری چھے گوڑنیچ مغفرت گوی اسی آز دیوان چکی دانی تین یا بہر یا یکین ساتھ اشرواتان چی مان تشو گڑنت ربس مغفرت آت مول ہے وان ان چیزے پانستان چی کمی انداز گسک خریدار وف من ہو مگر یہ مغفرت چن سانی حساب کیا رب فرمان مغفرت ہم من ہو یہ چھپ تس غفور و رحیم پروردگار اس مغفرت یوس اکیس لحظہ سمجھے کس انسان سے ومری ہند گناہ تشباسا اوقات معاف کرا یوس تمیس یقین کامل چاسا میگا سین معاف رب العالمین چاس معاف کرا وفضل بے وچو بیاغ دویم واد اللہ تعالی فرمان فضل قرآن کریم اسمان شواری ہنجائن فضل ون آمد مالس تاوی وچو تو یہ حضا من فضل ربی یہ چیز اکثر ابن مکان سوالیت دکانن تھاو لگیت سو مسئلہ چھن میں ڈسکس کروں یہ تھاو ان چھا سہی چھو آک مسئلہ مسئلہ چھو یہ چیز کی یہ تھن چھے سمجھان کہ فضل گو ما یہ فرمو رب تو ہی دیو اللہ تعالی دیو تو ہی آک مغفرت بے دیو ما وقوتہ چھے نادان انسان یسو رب چھو دبان سے دی میں آک کرے با پنی طرف مغفرت سکوتہ بور مغفرت آس بے کرے بے پنی طرف مال آتا یوس رب سن مال آتا سکوتا عظیم آس اللہ تعالی نوزین جماعت سے پنی آتا فرمان واللہ امبت کرن بیان واللہ واسع علیم اچھو ذ صفت رب پنی بیان کرن اللہ تعالی چھو وسط بول انسان سوچ وائیں دانی بوہری کوتا مغفر یہ شعبی میں یا آت کوتا بدل شعبی میں دانی یس رب فرمان مغفرتا منہ و فضلا ربن کری ذا لفظ استعمال فرمان واللہ واسع اللہ تعالی چو وسعت وہ کہن دنیا ہو کلکولیٹر ہے کہ اتنا سن ایسی یہ کرت حد بندی پیش نحض باس یہ چی ہن چھ ایم اللہ چھو کہ ربن کر ذکر واللہ واسع مگر یسی واسع چھو اصل چھو تنبیہ تبیاک شو رب فرمان واللہ واسع علیم سو چو رب علیم علیم کیا گو زانن وول مطلب یک نس کیا شو مطلب زانن وول کس کیا شو بھی تشبتا یہ کمی انداز جوت کمی منز جوتون کاس جوتون کیا نیت ہو سس کمی جذب سو جوتون امی شو بھی کیا علیم پیٹ کنیتن چو اللہ تعالی زانن وول اسے اللہ تعالی دین ایسے تسنج رضا کے حصول کوشش کرنک توفیق ابت فرمان رب یؤتی الحکمت من یشا وانچ مگر سمجھوک مسئل اسی بوزان ام آیات ام احادیث پات چو سمجھ رب فرمان یؤتی الحکمت من یشا وان یسو یسان چو تشو رت سمجھ ست نوازان رب ایسے نواز رت سمجھ ست فقط ومن یؤت الحکمت وان یسی حکمت دین آو حکمت گو صحیح سمجھ دانائی یہ نہ چھنے مشکل یہ اشور دو یہاں چھو رب ست کرون یہ کارو بار اتا آئیس انشاءاللہ رب ست جن فائد پا تیل وعدے جتن تیل چھو بات ایمان ایکان ہی تھا ام بات رب فرمائی یس یہ حکمت دانائی دن آئی فقد اوٹی خیران کسیرا ہمیس ہوچو ہوت بہری کران روچ ہوچو ہوت کچھ کران روچ مگر رب فرمان بڑ دولت میجی مسی سمجھا میں چھو آسن امتحان میں چھو میلن امتحان میں چھو امی اندر رب سے جس حکم اس پر خرج کرون کامی ہے بھی تم سید گئی اس میں آت دنیا کس دی برکت میں گئی سو مغفرت تم سید بہت دنیا سندر دیگا اس کامیاب
آخرت اسمان سقام یا وما يذكر إلا أولو الألباب ام بدراب فرمو مگر وان يس عملی نصیحت آخوانو اس اهنز مهزا اشور سمج مهزا امیق فائده تی سمج مهزا اخو سمج تو یه سمج یہ گئی آگ دلیل اتفنان رب وما يذكر إلا أولو الألباب پچی نصیحت رٹان یعنی عملی تو عملی تو رات پر پکان کم أولو الألباب یم حقیقی عقل والی آس یم حقیقی دانش مند آسن نہ چھ تمن پتہ یہ خبرداری تہ اس خلاف حجت بنا بے خبر چھ تو تہ تھوڑا یت مزن سہل مگر یس خبرداری میج بس تس خاطر چھ پتہ آسان یہ بوڑ امتحان تو اللہ تعالیٰ کرن اس رتن امتحان مز کامیاب سورۃ الانعام چ آیت آیت نمبر 41 وهو الذي انشأ جنات معروشات وغير معروشات وهو الذي شو سو الله تعالى انشأ يمخل جنات باغات معروشات وغير معروشات تم يمزن زمين اسفر چه تدان بي تم يم زمين اسفر چه نتدان علماء دو معروشات گئی تم يم تدان چه كل يعني معروشات گئی تم يم زمين اسفر چه روزان بیاق تفسیر قرات ابن عباس رضی اللہ عنہ معروشات گو یمن ڈاک چھ پیوان تھا ہوئی غیر معروشات گو یم پانے چھ روزان کھڑا گرزے کی من باغات ہن ذکر اللہ تعالی فرما و عبت کرن خاص چیزن ہن ذکر ام تم ساتھ موجود ہوئی والنخل بی خزر والزرع بی زراعت مختلفا اکلو یمیک مز مختلف چھ یمیک یزن طاقت چھ آسان سو چھ مختلف یمیش خاصیات من کھن چنن ہز مختلف چھ آسان فرما اللہ تعالی والزیتون والرمان بے کرم بے دون ہن تذکر بطور خاص اک زیتون یس تہ عام فصلہ اس عرب علاقن اندر والرمان بے دون فرما متشابہن و غیر متشابہ تیم فصل سو زراعت یس بازی آسان اکھ کس ہو یس بازی آسان رنگ برنگین مختلف آسان آخر کس نش یہ سوری امیچ وضاحت امی فصل امی زراعت ذکر کرت اللہ تعالی فرمان کلو من ثمره اذا اثمر یلی فصل آسی وبدان یلی فصل آسی پپان یہ امی اندر ایسی کھوان اذا اثمر سو چھو تران فکر یہ کہ نیولی گوس انسان کھون یلی پپی کھون لائق گسی گوس انسان تناول کرو فرما اللہ تعالی و آتو حقہ یوم حصاد مگر امیک حق کرزو امیک لون نکھو دوہ ادا یتنسن چھو اللہ تعالی واضح الفاظ مز فرما و آتو بے کرو آتا ادا حقہ امیک حق یعنی امی زراعتو امی فصلوک امی اناجو کرو حق ادا یوم حصادہی تمیدوہ یمدوہ تو یہ لونیو تمیدو ہو یمدو تو یہ حاصل کرو اتنسان چھو علماء ہنز تفسیر نمبر آک تو یہ کرو امیدو حق ادا تمیو مطلب گو دانی یل لون او اصلی اس اشور شو سو چھو چھوامن پات دیون یلی سی جامع کرو مگر دو بوک اگر امدو تی امیس انسان اس برونٹ کنا تھا آو کہا نفر تم شندانی مثلا سو چھو مشکلات ارماز تم سن دل سے تڑپ گسا میتی گوس آسونی شندانی چھے مثال یا کو باقی پرتکون فصل کی زبار اس مست ذکر کرے اس نے امس پاس تم سات تم سنس دل جو ہی خاطر تے تم اس کہن دو دویم کو رک بیان ام سجن ہسا جو بنیادی مطلب کہ جلدی سے جلدی کرو تے کوشش حق ادا کرو نو یوزن اللہ تعالی ہن تہ ات مال کی زبار اس مست ات زراعت کی زبار اس مست ایت کو فرما اللہ تعالی ولا تصرفوا انه لا يحب المصرفين بے زون اسراف کرا اسراف سے چھو مطلب غلط اخراجات غلط مال اوستن یا غلط وطن اندر سو خرج کرن اوستن اتی چھونا اسراف یہ اسراف ما اسے وطن اندر کرا فرما اللہ تعالی انہ لا یحب المصرفین بے شک اللہ تعالی چھونا اسراف کرن والن پسند کرا ون یو تامت زن خلاص کلام چھو سو چھو یہای کہ زکات اچ اخ شک چھ اس برونٹ کنا تھن یت ہر دس اندر یوا کشیر من سو اوشور اوشور چھ ونان دہمس حصس کی تھن زراتن حدیث مبارکہ سندر چھ اس کی احکام آمت تمن من چھ اخ یہ
کہ تُہۍ کٔرِو سا اُشُر تَتھ اَدا یہِ پانٛژھ وَسق آسہِ، یعنی کوٗتاہ گوٚژھ فصٕل آسُن. اَتھ چھُ لِمِٹ بیان کوٚرمُت رسول صلی اللہ علیہ وسلم پانٛژھ وَسق. پانٛژھ وَسق چھُ قریٖب قریٖب شےٚ کویِنٹَل بَنان. اس لیے یۄس شےٚ کویِنٹَل کانٛہہ اَناج نیرِ تٔمِس چھِ یہِ زکات فرض گژھان، پَتہٕ اگر سَتھ ٲٹھ نَو تٔمِس چھُ تَمہِ پَتہٕ اَتھ سٲرسٕے آسان یہِ زکات دِنۍ یَتھ أسۍ اوٚشوٗر چھِ وَنان. نمبر زٕ، یُس زَن پانَے آسہِ یَتھ سِنچایہِ گژھان، چھُ حدیث مُبارکَس منٛز رسول صلی اللہ علیہ وسلم بیان کوٚرمُت، تَتھ پیٚیہِ أمِس دِنۍ زیادٕ زکات، گوٚو دٔہِم حِصہٕ تٔتھۍ چھُ اوٚشوٗر آسان. یُس وۄنۍ سَگوَن خٲطرٕ اِنسانَس محنت پیٚیہِ کَرٕنۍ، مثلاً آب اَننہٕ خٲطرٕ اوس بالٹیٖنو بالٹیٖنو پٮ۪وان لوٗکَن سارُن، یعنی اَتھ چھِ زیادٕ مَشقت، أمِس پیٚیہِ اَتھ دیُن نِصف اوٚشوٗر، یعنی ہُہ گوٚو 10%، یہِ گوٚو 5%. یِم چھِ پَتہٕ تِم مَسایِل یِم زَن تۄہہِ علماء نِشَن چھِ پٮ۪وان معلوٗم تہِ کَرٕنۍ یا تشریح تہِ یِمَن کَرٕنۍ. اَسہِ چھِ ییٚتہِ کٔشیٖرِ منٛز یِم زَن بٔڑۍ زٕ آیٹَم یَتھ ہَردَس منٛز، بہٕ کَرٕ تَوَے تِہِنٛزٕے کَتھ، یہِ چھُ اَکھ بوٚڑ بارٕ مَسلہٕ علماءَن ہِنٛدِس یَتھ اِختِلافاتَن اَندَر کہِ کُس کُس آیٹَم چھُ یِوان زکات کہِ زُمرَس منٛز، کُس چھُنہٕ یِوان. اِمام ابوٗ حنیٖفہ رحمتہ اللہ ہُنٛد قول چھُ یا تِہُنٛد موقف چھُ اَتھ منٛز، یہِ کینٛژھا زٔمیٖنہٕ اَندرٕ فصٕل چھُ کھسان تَتھ سٲرسٕے چھُ اوٚشوٗر. دوٚیِم چھُ تِہُنٛد اَتھ اَندَر یہِ سٹینٛڈ، یُس یہِ تِہُنٛد فرماوُن چھُ یہِ کینٛژھا کھسان تَتھ سٲرسٕے چھُ اوٚشوٗر. اَتھ چھِ علماء واریاہ قدرِ ہِنٛزِ نظرِ وٕچھان اَتھ کلامَس. مگر یُس زَن دوٚیِم تِمو فرمو، تَتھ اَندَر فرموُکھ اگر یہِ شےٚ کویِنٹَل بۄن تہِ آسہِ، یعنی ٲسۍتَن ترٛکھٕے، یعنی اَتھ دوٚپُکھ نہ، تِکیٛازِ اَتھ ہَسا چھِ صحیح حد بٔنٛدی رسول صلی اللہ علیہ وسلم نِشَن ثابت کہِ پانٛژھ وَسق بۄن نَسا چھَنہٕ زکات فرض، اس لیے نَسا شےٚ کویِنٹَل ہَسا گوٚژھ یہِ آسُن. اَسہِ چھُ ساروی کھۄتہٕ اَہم یُس آیٹَم اَسہِ یِوان چھُ برونٛٹھ کُنَتھ، سُہ گوٚو دانہِ. اَتھ پَزِ اَسہِ دیُن یہِ اوٚشوٗر، یہِ پَزِ اَسہِ دیُن وُہَن ٹیٖنَن اَکھ ٹیٖن یِتھ پٲٹھۍ أسۍ وَنان چھِ، یہِ چھُ تٔتھۍ لازِم گژھان یۄس شےٚ کویِنٹَل یا اَمہِ کھۄتہٕ زیادٕ نیرِ. دیُن کَس چھُس؟ دیُن چھُ برابر تِمنٕے فقراءن مساکیٖنَن یِم زَن زکات کِس زُمرَس منٛز حظ آیٹَمَس منٛز تُہۍ چھِوٕ بوزان. اَمہِ پَتہٕ تَتھ منٛز تہِ کَرُن تلاش اگر ساروی کھۄتہٕ زیادٕ قریٖب آسَن، یعنی أمِس چھُ پانَس زٔمیٖن بٲیِس چھُن دِیِن تٔمۍسٕے، ساروی کھۄتہٕ زیادٕ ثواب چھُس سۭتۍ، یا مٔزیٖد رِشتہٕ دار آسَن نزدیٖک، رِشتہٕ دارَن اَندَر زکات یا اوٚشوٗر یا کانٛہہ تہِ اَمہِ قٕسمُک صدقہٕ خیرات، تَتھ کوٚر دۄگنہٕ ثواب بیان رسول اکرم صلی اللہ علیہ وسلم. اگر وۄنۍ یِم کٲنٛسہِ مُیَسَر آسَن نہٕ، تٔمِس چھُ بیت المال آسان مُیَسَر، سُہ ہیٚکہِ تِمَن سۭتۍ رٲبطہٕ کٔرِتھ، اَمہِ پَتہٕ ہیٚکہِ سُہ تَتہِ نَسَن جمع کٔرِتھ، یُتھ زَن تِم پَتہٕ زکات کٮ۪ن یِمَن مَدَن پٮ۪ٹھ یہِ صرف کَرَن. تہٕ اِسلیے اَمہِ پَتہٕ یُس زَن دوٚیِم آیٹَم اَسہِ یِوان چھُ برونٛٹھ کُن، یُس زَن اَکثر چھُ آسان، سُہ گوٚو ژوٗنٛٹھ یا ڈوٗن. ژوٗنٛٹھ تہٕ ڈوٗن کِس بارَس منٛز یُس مےٚ عرض کوٚر اوٚتام کہِ واریاہ علماء چھِ دَپان نَسا یِم نَسا چھِنہٕ تِم آیٹَم یِم زکات کِس زُمرَس منٛز، مگر اَسہِ گژھِ پَتہ آسُن. اَتھ منٛز چھِ وۄنۍ زٕ راے، پَتہٕ وٕچھو أسۍ کَتھ پٮ۪ٹھ پَکو اِنشاء اللہ. گۄڈنِچ راے چھِ یہِ کہِ یہِ ہَسا چھُ زٔمیٖنُک اَکھ پیداوار، یِتھ پٲٹھۍ اِمام ابوٗ حنیٖفہ رحمتہ اللہ فرمو، اِسلیے اَسہِ پَزِ اَتھ تہِ دیُن اوٚشوٗر اگر یہِ شےٚ کویِنٹَل کھۄتہٕ زیادٕ درٛاو. اگر اَمہِ قولہٕ مُطابِق پَکو تیٚلہِ پَزِ اِنسانَس فوراً اَتھ دیُن اوٚشوٗر. بیٚیہِ گژھٮ۪س یہِ پَتہ آسُن کہِ مِثال کے طور پَر ڈوٗن، اَتھ چھَنہٕ تیٖژاہ زیادٕ محنت لَگان، تَمیُک مطلب گوٚو اَتھ پیٚیہِ دیُن دَہَن اَکھ ٹھیلہٕ، اوٚشوٗر برابر یا نہ کہِ نِصف اوٚشوٗر. تَتھ بجاے اگر وٕچھو أسۍ ژوٗنٛٹھ، تَتھ چھِ لَگان زیادٕ محنت، تَتھ ہٮ۪کو أسۍ دِتھ وُہَن اَکھ پیٖٹ، تِکیٛازِ تَتھ چھِ زیادٕ محنت لَگان. وۄنۍ یِم علماء دَپان چھِ نَسا یِم چیٖز نَسا یِن نہٕ زکات کِس زُمرَس اوٚشوٗر کِس زُمرَس منٛز، تِم چھِ وَنان یِمَن چھِ توتہِ زکات، تہٕ زکاتُک سَمجِو تِم کیٛاہ چھِ وَنان. تِم چھِ وَنان مثلاً اگر کٲنٛسہِ اِنسانَن ژوٗنٛٹھۍ کٕنۍ مثلاً 10 لَچھَن، یِم 10 لَچھ چھُ یہِ خرچاوان، مثلاً أمِس چھُ اَمہِ اَندرٕ کیٚنٛہہ خرچہٕ آسان یُس زَن اَتھ پٮ۪ٹھ چھُ لوٚگمُت آسان، مثلاً 2 لَچھ یِم خرچٲے، پَتہٕ گٔے أمِس بیٚیہِ ؤریَس منٛز بیٚیہِ 3 لَچھ جمع، گٔے 5 لَچھ مۄکلے أمِس اَمہِ منٛز، پَتہٕ روٗدۍ یِم 5 لَچھ ییٚمہِ ؤری کہِ ہردٕ پٮ۪ٹھٕ آیندٕ ؤری کِس ہردَس تام أمۍ سٕنٛدِس مِلکِیَتَس منٛز، یا تہٕ أمِس نِش یا کُنہِ جایہِ ییٚتہِ نَس أمِس یِم محفوٗظ، مگر مِلکِیَت پرٛاپَرٹی چھِ أمۍ سٕنٛدۍ یِم 5 لَچھ.
تمہِ ساتہٕ چھِ أمِس دِنۍ تِمن ہٕنٛز زکات تِتھٕے پٲٹھۍ یِتھ پٲٹھۍ یہِ نقدس چھُ دِوان زکات. گوٚو تِم علما چھِ دَپان یُس فصل نہٕ زکات کِس اُشُر کِس زُمرس منٛز ڈایریکٹلی یِوان چھُ تَمیُک پونٛسہٕ اگر بچہِ تتھ ہسا چھِ تیٚلہِ نقدس سۭتۍ دِنۍ زکات. وۄنۍ چھُ اِنسانس وٕچھُن بہتر کیاہ چھُ میانہِ خٲطرٕ. یہِ اَسہِ ییٚتہِ علما وَنان چھِ الحمدُاللہ تۄہہِ چھِ پَنٕنۍ مُفتی تہِ معلوٗم, تِم چھِ اَسہِ یی وَنان کہِ یِمن چیٖزن یعنی ڈوٗن ٲسۍتن یا ژوٗنٛٹھ نِصابس ووت یعنی 3 کویِنٹل یا تَمہِ کھۄتہٕ زیادٕ اتھ ہسا پَزِ اَسہِ دِنۍ اُشُر. اُشرس منٛز چھِ تِم وَنان کہِ ژوٗنٛٹھِس ہسا پَزِ اَسہِ دیُن 10 حِسابہٕ تہٕ ڈوٗنِس چھِ وَنان 10 حِسابہٕ. تَتھ چھُ وجہ یہِ کہِ یَتھ چھِ زیادٕ مَشقت, ہُتھ چھَنہٕ سۄ مَشقت کینٛہہ. اَمہِ علاوٕ چھِ اَتھ منٛز واریاہ فِقہی مسایل یِم زَن خۄطبہِ جُمہٕکۍ ٹاپِک چھِنہٕ آسان, تِم چھِ علماہَن پیٚوان پرٛژھٕنۍ, تِم چھِ اِنشاء اللہ اَسہِ وضاحت کَران, اَسہِ تہِ اگر کانٛہہ اِشکال چھُ آسان تِم چھِ تَتھ منٛز اَسہِ رہنُمٲیی کَران. مگر بُنیٲدی مطلب چھُ یہِ زکات دِنۍ, اُشُر سَمجھُن, یہِ چھِ زکات, یہِ چھُ فرض, یہِ چھِ برابر تِتھٕے پٲٹھۍ زکات یِتھ پٲٹھۍ نقدس چھِ, سۄنَس چھِ, چاروایَن ہِنٛدِس مخصوٗص تعدادَس چھِ, مالی تِجارتَس چھِ, تِتھٕے پٲٹھۍ چھِ یہِ تہِ زکات. یہِ پَزِ فوراً أمِس مُسلمانَس اَدا کَرنٕچ کوٗشِش کَرٕنۍ. حدیٖث مُبارک بابا لاسٹَس یاد, کیٛازِ یہِ وَنہِ ہا وۄنۍ کیٛازِ, کیٛازِس چھُ جواب, فرمو رسول اکرم صلی اللہ علیہ وسلم فرمووُکھ ما من یوم الا و ینزل فیہ ملکان, یَتھ دُنیاہَس اَندَر چھُ اللہ تعالیٰ پرٛٮ۪تھ دۄہ دۄن فرِشتَن سوزان, یِمَن ڈیوٹی چھَنہٕ تھٲومٕژ. فیقول الاول, یِم چھِ 2 دُعا کَران, اَکھ فرِشتہٕ چھُ دعا کَران اللہم آتی منفقن خلفا, اے اللہ یُس چانہِ وَتہِ اَندَر خرٕچ چھُ کَران تٔمۍ سٕنٛدِس مالَس اَندَر کَر بارکات. ییٚلہِ رۄب تِمَن ڈیوٗٹی دی, گوٚو فرِشتَن ہِنٛدِس دُعاہَس بَنو أسۍ اُمیدوار تہٕ اللہ تعالیٰ کَرِ ضروٗر تِہُنٛد دُعا, دُعایہِ برکت سٲنِس حقَس منٛز قبوٗل. مگر سۭتۍ چھُ دوٚیِم تَمبیہ, وَیَقُولُ الآخَرُ اللّٰهُمَّ آتِ مُمْسِكًا تَلَفا, دوٚیِم چھُ دُعا کَران رۄبا یُس چانہِ وَتہِ اَندَر چون یہِ مُقرر کَردٕ حق چھُ رُکاوان سورُے کَرُس تباہ و بُرباد. وۄنۍ ییٚلہِ رۄب أمِس فرِشتَس یہِ دُعا کَرناوان چھُ, ظٲہِر کَتھ چھِ کہِ یہِ چھِ خطرات تِمَن لُکَن ہٕنٛدِ خٲطرٕ یِم کُنجوٗسی اَتھ معاملَس منٛز چھِ وَرتاوان. اللہ تعالیٰ دِن اَسہِ تٔمۍ سٕنٛزِ وَتہِ اَندَر تٔمۍ سٕنٛدۍ یِم حقوٗق اَدا کَرنُک توفیٖق, بیٚیہِ کٔرِن سٲنِس مالَس حِفاظت, بیٚیہِ کٔرِن تَتھ اَندَر برکت. وَ آخِرُ دَعوانا الحمدُ للہِ رَبِّ العٰلَمِیٖن.